ہے، چھُنہ جہاز چلاوان، جہاز۔ السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست واقعس متعلق کتھ کرن وٲلۍ، یُس زن سپدیو سرینگر یعنی راج باغس منٛز۔ دوستو، اتہِ پٮ۪ٹھ آیہِ اکھ ویڈیو کلپ تہِ، یُس بہٕ تۄہہِ سکریٖن پٮ۪ٹھ ہاوو۔ تمہِ برونٛہہ چھُ تۄہہِ بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ، اگر تۄہہِ کٲشِر بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنَے چھُو تھٲومٕژ، یہِ کٔرِو سبسکرایب، کیازِ کہِ اتھ پٮ۪ٹھ چھُ کشمیٖر رِلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، تُہۍ وٕچھِو سکریٖن پٮ۪ٹھ گۄڈٕنیتھ یہِ ویڈیو کلپ۔ ہے، چھُنہ جہاز چلاوان، جہاز۔ أمۍ چھِ دَپان، یہِ چھُ جہازٕے۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، یہِ واقعہ سپدیو راج باغ یعنی سرینگرس منٛز۔ تۄہہِ وٕچھِو اتھ گاڑِ کیٛاہ ایکسیڈنٹ چھُ گوٚمُت، گٲڑۍ چھِ پوٗرٕ گٔمٕژ ڈیمیج۔ وننہٕ چھِ یِوان، یُس اتھ ڈرایور اوس، یُس اتھ ڈرایو اوس کران، یہِ اوس واریاہ فاسٹ پکناوان اتھ گاڑِ۔ وٕنہِ چھِنہٕ پوٗرٕ پتہ کہِ یِم اتھ گاڑِ منٛز ٲسۍ تہٕ تِمن سۭتۍ کیٛاہ چھُ گوٚمُت۔ یِتھ پٲٹھۍ ییٚمہِ حساب یہِ ایکسیڈنٹ چھُ گوٚمُت، ییٚمہِ حساب یہِ گٲڑۍ چھِ گٔمٕژ پوٗرٕ ڈیمیج، تَمہِ حساب چھِ باسان یِم اتھ منٛز آسن، تِم آسن بالکل گٔمٕتۍ واریاہ زخمی۔ وۄنۍ چھُو تۄہہِ لاسٹس کٲشِر بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ، اگر تُہۍ ڈرایوِنگ ٲسِو کران، ڈرایو ٲسۍزیو واریاہ سلولی کران۔ اگر تۄہہِ کُنہِ جایہِ چھُو گژھُن، تَتھ تام آسن لگان 20 مِنٹ، تُہۍ لٲگِو 40 مِنٹ، مگر ڈرایوِنگ کٔرِو سلولی۔ چھِنہ وَنان، speed thrills but it kills۔ باقی دوستو، اتھ متعلق کیٛاہ آسہِ تُہنٛز راے، تُہۍ ؤنۍزیو مےٚ کومنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو أمِس بٲے سٕنٛز چینل سبسکرایب۔ دِیِو مےٚ اجازت، اللہ حافظ۔